اکھ سوال چھُ یِمو بہترین سوال ترٛومُت کہِ اگر صُبحٲے اذان وِز اصلاۃ خیر من النوم گوٚو پَرُن مٔشتی، أمِس چھِ وَنان کیٛاہ سۄ اذان چھےٚ بیٚیہِ واپَس دِنۍ؟ اَتھ چھُ جواب یِہوٚے کہِ اگر أمِس سۭتی پیوٚو یاد کہِ مےٚ ہسا گوٚو اصلاۃ خیر من النوم، تیٚلہِ پَرِ اصلاۃ خیر من النوم دۄیہِ لَٹہِ، اور پَتہٕ یِم الفاظ اَمہِ پَتہٕ چھُ اللہ اکبر اللہ اکبر لا الہ، تِم پَرِ پَتہٕ واپَس، ٹھیٖک چھا حظ؟ وۄنۍ اگر أمۍ اَذان تہِ مۄکلو، وٕنے زٕ ترٛےٚ مِنَٹ تہِ گٔمٕتۍ، أمِس آو نیٚبٕرۍ کِنۍ نَفر دوٚپنَس ژےٚ پوٚرُتھ نہٕ اصلاۃ خیر من النوم، تیٚلہِ چھُ علاما وَنان کہِ یہِ اصلاۃ خیر من النوم فجرِ چہِ اَذانہِ منٛز پَرُن چھُ مُستحب، اگر یہِ مٔشِد گوٚو تیٚلہِ چھُنہٕ دۄہراونٕچ پَتہٕ ضروٗرت، مسلہٕ چھُ یہِ. اچھا اَتٮ۪تھ کَرٕ بہٕ یہِ مسلہٕ تہِ یا ذہنَس منٛز تۄہہِ کہِ بعض حضرات چھِ وَنان یہِ اصلاۃ خیر من النوم چھُ حضرتِ عمر فاروق رضی اللہ عنہن فجرِ چہِ اَذانہِ منٛز ایڈ کَرنومُت. یَتھ کِتابہِ منٛز سۄ رِوایت چھےٚ معتمہِ مالکَس منٛز، سۄ رِوایت چھِ ضعیٖف. نَسایی شریٖفَس منٛز چھِ رِوایت کہِ ابوٗ محظوٗرہ رضی اللہ عنہ اوس رسول رحمتُن ہُنٛد مُؤذِن، تِم چھِ وَنان بہٕ ہسا ہیٚچھنووُس رسول پاکو اذان، اور فجرٕچہِ اذانہِ مُتعلِق ووٚن مےٚ رسول پاک علیہ السلامو کہِ حیا علی الفلاح، پَتہٕ ٲسۍ یہِ پَران دۄیہِ لَٹٮ۪ن اصلاۃ خیرُم. گوٚو یہِ اصلاۃ خیرُم من النوم چھُ کٔمۍ وَننومُت؟ اور سُنن دارا کُتنی منٛز چھِ رِوایت کہِ رسول پاکو دیُت أمِس حُکُم ژٕ ٲسۍ فجرٕچہِ اَذانہِ منٛز حیا علی الفلاح پَتہٕ پَران اصلاۃ خیرُم من النوم. آیہِ حظ مسلہٕ سَمٕجھ؟ تو سوال اوس یِہوے کہِ اگر مٔشِد گوٚو سۭتی پیوٚو یاد تیٚلہِ دۄہرایہِ اور پَتہٕ پَرِ واپَس یِم الفاظ، اگر پَتہٕ پیوٚو یاد تیٚلہِ چھُنہٕ دۄہراونٕچ ضروٗرت.